اور کرنا کیا ہے کہ 24 گھنٹہٕ چھنہٕ نماز پرٕنۍ کینٛہہ، 24 گھنٹہٕ چھنہٕ روزٕ تھاونہِ کینٛہہ، 24 گھنٹہٕ چھنہٕ حج کرُن کینٛہہ۔ 24 گھنٹن منٛز چھِ پانٛژھ وقت نماز، یِم نماز چھِ وقتس پٮ۪ٹھ ادا کرنہِ۔ ہاں، اگر ژٕ زمیٖندٲری کران چھُکھ، زمیٖندٲری منٛز کرکھ نہٕ بے ایٖمٲنی کینٛہہ، زمیٖندٲری منٛز کرکھ نہٕ خیانت کینٛہہ، زمیٖندٲری منٛز ژٹکھ نہٕ بیٚیہِ سٕنٛز بیرٕ کینٛہہ۔ اگر ژٕ تٲجر چھُکھ، تجارتس منٛز کرکھ نہٕ یہِ، یعنی اللہ تبارک و تعالیٰ سٕنٛدِ حُکم پھُٹراوکھ نہٕ کِہیٖنۍ۔ مسئلہ یہ ہے کہ نماز تو آپ دن کے اندر پانچ وقت پڑھو گے، مگر جس میدان کے اندر آپ کام، یتھ مٲدانس منٛز ژٕ کٲم کران چھُکھ، تتھ مٲدانس منٛز ما چھُ ژٕ پنُن رۄب ناراض کران؟ امہِ خٲطرٕ اللہ تبارک و تعالیٰ ہن سوٗز دُنیاہس منٛز۔ گۄڈٕنِکِس کنس منٛز آیہِ أمِس بانگ دِنہٕ، دوٚیمِس کنس منٛز آو أمِس تکبیٖر پرنہٕ۔ حالانکہ وُنہِ چھُ یہِ زامُت، وُنہِ روٚٹ نہٕ أمۍ ماجہِ ہُنٛد دۄد تہِ کِہیٖنۍ۔ یُتھُے بچہِ زٮ۪وان چھُ، زٮ۪نہٕ پتے چھِ وٕچھان، باریش کانٛہہ ما آسہِ، أمِس کرہو أسۍ گُزٲرِش، یہِ حض چھُ بچہِ زامُت، وُنہِ حض چھُ زامُت، وُنہِ نہ حض روٚٹ نہٕ أمۍ ماجہِ ہُنٛد دۄد تہِ کِہیٖنۍ، أمِس پرتہٕ حض بانگ۔ یہِ چھُ سُے عالمِ ارواحُک أمِس یاد یِوان پاونہٕ۔ ژٕ ہا چھُکھ زبان دِتھ آمُت۔ اور اَمہِ پتہٕ چھُنہٕ اللہ تبارک و تعالیٰ أمِس اَمی ساتہٕ وَنان کِہیٖنۍ، بلکہِ اَمہِ پتہٕ چھُ اللہ تبارک و تعالیٰ أمِس موقعہٕ دِوان، 12 ؤری، 13 ؤری، 14 ؤری، یعنی یوٚتَتھ تام یہِ بالغ گژھِ نہٕ کِہیٖنۍ۔ گویا یِم ؤری چھُ اللہ تبارک و تعالیٰ أمِس دِوان ہیٚچھنہٕ خٲطرٕ، نماز کِتھ کٔنۍ چھِ پرٕنۍ، روزٕ کتہِ پٮ۪ٹھ کوٚتَتھ تام چھُ تھاوُن، زکوٰۃ کٔمِس چھِ دِنۍ، زکوٰۃ کِتھ کٔنۍ چھِ دِنۍ، زمیٖندٲری کِتھ کٔنۍ چھِ کرٕنۍ، کاروبار کِتھ کٔنۍ چھُ کرُن، ڈگری کِتھ کٔنۍ چھِ حٲصِل کرٕنۍ۔ یِم 14 ؤری، یِم 15 ؤری، یِم 12 ؤری، یِم چھِ ژےٚ ہیٚچھنہٕ خٲطرٕ۔ اَمہِ پتہٕ گوٚو یہِ بالغ، بالغ گژھنہٕ پتے وۄنۍ چھُ أمِس پٮ۪ٹھ یہِ امپلیمنٹ گژھان۔ وۄنۍ چھا یہِ خۄدا صٲبُن بندٕ؟ یہِ ما چھُ کاروبارُک بندٕ بنیومُت؟ یہِ ما چھُ زٔمیٖنُک بندٕ بنیومُت؟ یہِ ما چھُ تجارتُک بندٕ بنیومُت؟ یہِ ما چھُ ڈگرین ہُنٛد بندٕ بنیومُت؟ یہِ ما چھُ کُرسی ہُنٛد بندٕ بنیومُت؟ یہِ ما چھُ عہدن ہُنٛد بندٕ بنیومُت؟ یہِ ما چھُ حکوٗمتُک بندٕ بنیومُت؟ یہِ چھا خۄدایہِ سُنٛد بندٕ برقرار؟ یہِ ما چھُ یِمن چیٖزن ہُنٛد بندٕ بنیومُت؟ یُتُے چھُ أمِس ٹیسٹ، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ مگر آپ یہ دیکھو کہ اللہ تبارک و تعالیٰ ہن یُس سسٹم أمِس دیُت، کہ ییٚمہِ ساتہٕ پگاہ یہِ قیامتس منٛز خۄدایس برونٛٹھ کنہِ کھڑا آسہِ، أمِس وَنہِ اللہ تبارک و تعالیٰ، عالمِ ارواحس منٛز دِژ ژےٚ زبان، دُنیاہس منٛز ژاکھ کنس منٛز پرنٲونَے بانگ، مےٚ پوومے یاد، ژٕ ہا چھُکھ زبان دِتھ آمُت۔ اور اَمہِ پتہٕ دِتمے 12 ؤری، 13 ؤری، 14 ؤری ہیٚچھنہٕ خٲطرٕ، تَتھ چھُسے نہٕ بہٕ حساب منٛگان کینٛہہ۔ مگر تَمہِ پتہٕ یُس زندگی چٲنۍ ٹریک نٮ۪بر ٲس، تَتھ وَتہِ پٮ۪ٹھ ٲس نہٕ کینٛہہ، تَتھ طریٖقس پٮ۪ٹھ ٲس نہٕ کِہیٖنۍ۔ وَن سا کیٛازِ؟ اِنسانس نِش چھُنہٕ جواب کِہیٖنۍ۔ کیٛازِ؟ اس لیے کہ اِنسان چھُ پننِس پانس دُنیٲوی معاملاتن منٛز چالاک سمجھان، مگر دیٖنی معاملاتن منٛز چھُ یہِ پننِس پانس بیوقوٗف سمجھان۔ دیٖنی معاملاتن منٛز چھُ دپان، وَلہٕ حض وٕچھو، سردی چھِ یِنہٕ واجِنۍ، اَسہِ کٔڑۍ گرم پلو، اَسہِ کٔڑۍ پھٮ۪رن، اَسہِ اگر گرس منٛز حمام چھُ، تَمہِ حمامُک بندوبست لوگ اَسہِ کرُن، گرمی ہٕنٛز ہیٹنگ ہُنٛد انتظام لوگ کرُن۔ حالانکہ یہِ کۭتِس کالس چھُ؟ یہِ حض چھُ 3 رٮ۪تن، یہِ حض چھُ 4 رٮ۪تن، مگر انتظام۔ اگر قبرِ ہُنٛد مسلہٕ چھُ، انسان کیٛاہ ونان؟ وَلہٕ حض تَتہِ وٕچھو۔ آخرتُک مسلہٕ، وَلہٕ حض تَتہِ وٕچھو۔ تہٕ ژٕ نے چھُکھ نہٕ ییٚتِچ سردی ہٮ۪کان برداشت کٔرِتھ، ژٕ نے چھُکھ نہٕ ییٚتِچ گرمی ہٮ۪کان برداشت کٔرِتھ، ژٕ نے چھُکھ نہٕ۔ قرآن پاک اَسہِ عطا کوٚرمُت چھُ، یُس یہِ اللہ تبارک و تعالیٰ ہن دیٖن اَسہِ عطا کوٚرمُت چھُ، یُس یہِ اللہ تبارک و تعالیٰ ہن ایمان، اَسہِ چھُنہٕ اندازٕ أسۍ کۭتیاہ خوش قسمت چھِ۔ کیٛازِ؟ قرآن چھُ ونان، "وما كان لنفس أن تؤمن إلا بإذن الله"۔ کانٛہہ انسان ہیٚکہِ نہٕ ایمان أنِتھ تیوٗت کال کینٛہہ، یوٗت کال نہٕ اللہ تبارک و تعالیٰ سُنٛد تٔمِس متعلق پرمِشن آسہِ، أمِس دِیِو ایمان۔ یہ جو ہمارے پاس، یُس اَسہِ نِش ایمان چھُ، یہِ ایمان چھُ تیٚلہِ، ییٚلہِ اللہ تبارک و تعالیٰ سُنٛد پرمِشن چھُ۔ اگر خدا نخواستہ، خدا نخواستہ، اللہ تبارک و تعالیٰ پنُن پرمِشن وِڈرا کرِ، أمِس حض چھِ لائسنس گٔمٕژ کینسل، أمِس حض گٔے، کیٛاہ چھِ اَتھ وَنان، سٹیزن شپ کینسل۔ یِتھے کٔنۍ اللہ تبارک و تعالیٰ ہن چھُ ایمان دیُتمُت، مگر اگر اللہ تبارک و تعالیٰ سٕنٛدِس اَتھ دِتمٕتِس ایمانس أسۍ قدر چھِنہٕ کران کِہیٖنۍ، اللہ تبارک و تعالیٰ ہن دیُت اَسہِ ایمان، مگر اللہ تعالیٰ ہس کیٛاہ فٲیدٕ چھُ؟ اللہ تبارک و تعالیٰ ہس کیٛاہ نفع چھُ؟ اللہ تبارک و تعالیٰ ہس کیٛاہ بینیفٹ چھُ؟ اللہ کا کوئی بینیفٹ نہیں، اللہ کا کوئی نفع نہیں، اللہ کا کوئی فائدہ نہیں۔ 100% فائدہ بندوں کا ہے، مگر 100% فٲیدٕ آسنہٕ باوجود اگر بندٕ تتھ اختیار چھُنہٕ کران، تمیُک تقاضہٕ پوٗرٕ چھُنہٕ کران کِہیٖنۍ، تتھ واتان چھُنہٕ کِہیٖنۍ، اور اللہ تبارک و تعالیٰ چھُ جلالس منٛز یِوان، یہِ چھُ فٲصلہٕ نِوان کٔرِتھ، فلٲنِس اوس مےٚ ایمان دیُتمُت، یہِ نِیِو سا أمِس واپس۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش۔ حضرت ابراہیم علیہ الصلوۃ والسلام پننٮ۪ن صاحب زادن، یِم پیغمبر چھِ، پیغمبر، حضرت اسماعیل علیہ الصلوۃ والسلام پیغمبر، حضرت اسحاق علیہ الصلوۃ والسلام پیغمبر، حضرت اسحاق علیہ الصلوۃ والسلامن ہُنٛد صاحب زادٕ حضرت یعقوب علیہ الصلوۃ والسلام پیغمبر، یعنی حضرت ابراہیم علیہ الصلوۃ والسلامن ہُنٛد زُر۔ یہِ چھُ یِمن بیٚہناوان۔